93.5، تُہنٛدٮ۪ن دِلن ہٕنٛز دُبراے۔ تُہۍ چھِو بوزان FM 103.5 megahertz آل انڈیا ریڈیو سرینگر سٹیشنہٕ پٮ۪ٹھ۔ مےٚ سۭتۍ چھِ آز مہمان مصدق عالم صٲب، یِم پروفیشنلی اکھ شٲعر چھِ۔ ماشاء اللہ، لۄکچہِ وٲنٛسہِ منٛز چھُ یِمو شٲعری منٛز واریاہ اصل مقام حٲصِل کوٚرمُت۔ تہٕ کیٛاہ کیٛاہ چھُ یِمو کوٚرمُت، کِتھ پٲٹھۍ چھِ یِم لیکھان، آز چھِ أسۍ یِم أتھۍ بارس منٛز کتھ کران۔ تہٕ مصدق، وٕنیُک تام کٔر اَسہِ کتھ زِ کیٛاہ چھِو تُہۍ لیکھان، کیٛاہ چھِو تُہۍ کران وغیرہ وغیرہ۔ مصدق، چوٗنٛکہِ اگر أسۍ وٕچھو، کٲشُر چھُ تھوڑا ڈِفِکَلٹ چھُ، مطلب، اگر نہٕ پوٚرمُت آسہِ اِنسانَن، پَتہٕ کوٗشِش کَرٕنۍ، کیٛازِ اُردو چھُ اِنسان پَران، تِکیٛازِ گورمٮ۪نٛٹَن تہِ کٔر واریاہ کوٗشِش کہِ کٲشُر کَرو اِنٹرٛوڈیوٗس پرٛایویٹ سکوٗلَن منٛز یا کالجَن منٛز۔ تہٕ تِم کَتھ حدس تام گٔے کامیاب، تہِ چھِو تُہۍ تہِ زانان تہٕ بہٕ تہِ چھُس زانان۔ کٲشِر پٲٹھۍ ییٚلہِ بَچہٕ چھُ کَران کَتھ، تِمَن چھُ باسان زِ یہِ چھُ بدتمیٖزی کَران۔ مطلب، تِمَن چھُ باسان مےٚ روزِ شاید سماجَس منٛز عزتھٕے، بہٕ چھُس شاید تی چھُ راہی صٲب، وجہ چھُ دراصل تی۔ نہ، بیٚیہِ ٲسِو تُہۍ اکثر تِمنٕے لوٗکَن نِش، تِمنٕے والدِ محترمَن نِش یہِ کَتھ بوزان۔ اَسہِ حظ پَزِ، اَسہِ حظ کوٚر کلچر پَنُن ختم، اَسہِ حظ مٔشرٲو پَنٕنۍ ماجہِ زٮ۪و۔ تِمے چھِ آسان بَچَن کٲشِر پٲٹھۍ کَتھ کَران۔ ییٚلہِ تِمَن تِہِنٛدِس پنٛنِس دامنَس پٮ۪ٹھ کَتھ چھِ واتان، تَمہِ وِزِ چھِ تِم دَپان، اگر أسۍ أمِس پنٛنِس اولادَس اُردو پٲٹھۍ کَتھ کَرو یا انگریٖزۍ زبانہِ منٛز کَتھ کَرو، شاید ما گژھِ یہِ بٕتھِ تیز پَہَم، یہِ ما بَنہِ، اگر 20 وُہُر اِنجیٖنَر کانٛہہ چھُ بَنان، تہٕ یہِ ما بَنہِ 18 وُہُر اِنجیٖنَر۔ تہِ چھُنہٕ بِلکُل کانٛہہ تہِ کَتھ، مگر تَمہِ سۭتۍ کوٗتاہ دَدار ووت سٲنِس یَتھ اَدبَس، سانہِ ماجہِ زٮ۪وِ کوٗتاہ نۄقصان ووت، تَتھ کُن چھُنہٕ کانٛہہ نظر دِوان۔ تُہۍ ٲسِو وٕچھان، یُس بَچہٕ لۄکچارسٕے طفلگی منٛزٕے انگریٖزۍ کَرِ یا تَتھ سۭتۍ سۭتۍ اُردو زبان کَرِ، پَتہٕ یُتھُے سُہ کُنہِ ساتہٕ کٲشُر کَرنَس پٮ۪ٹھ چھُ مجبوٗر گژھان، تُہۍ ٲسِو وٕچھان زِ، مطلب، سُہ کیُتھ کٲشُر، تِم الفاظٕے چھِنہٕ اَڑٮ۪ن جایَن، لُکَن چھُ خۄش گژھان، گۄڈٕ یُس اُردو آسہِ کَران، پَتہٕ چھِ تٔمِس آسان، "ژٕ کَر کٲشِر پٲٹھۍ کَتھ۔" وجہ چھُ آسان تی، تِکیٛازِ سُہ چھُ واٹہٕ پٲرِم کٲشُر کَران۔ تٔمِس بِچارَس چھَنہٕ پَیی آسان، مےٚ یہِ کٲشُر لفظ ہے چھُ حالانکہ کیٛاہ۔ اَسہِ چھُ اَصٕل یِوان، مگر یہِ چھُ واریاہ زیادٕ دُکھٕچ کَتھ، أسۍ ہٮ۪کو بِلکُل، ؤنِتھ۔ اگر اَسہِ گۄڈٕ پٮ۪ٹھٕ ماے محبت آسہِ ہا اَتھ پنٛنِس اَدبَس کٲشرِ زبانہِ سۭتۍ تھوٚومُت، تیوٗتاہ عزت، تیوٗتاہ احترام چھُ اَتھ سانہِ زبانہِ منٛز، زِٹھِس سۭتۍ کِتھ کٔنۍ چھِ کَتھ کَرٕنۍ، لۄکٹِس سۭتۍ، تِکیٛازِ مِٹھاس، سُہ اَکھ مٔدریٛار چھُ اَتھ کٲشرِ زبانہِ منٛز۔ اگر أسۍ اَتھ گۄڈٕ پٮ۪ٹھ آسہِ ہا ماے محبت بوٚرمُت، گۄڈٕ پٮ۪ٹھ آسہِ ہا سُے کٲشُر ہیوٚچھمُت، یُس سانہِ زبانہِ اَصلی کٲشُر، یَتھ أسۍ وَنان چھِ، تہٕ وٕنکیٚس آسہٕ ہن مےٚ باسان۔ مصدق صٲب، چوٗنٛکہِ کانٛہہ تہِ مسلہٕ اگر گژھان چھُ سوسایٹی منٛز، سماجس منٛز، تَتھ خٲطرٕ چھُ آسان کانٛہہ ڈِپارٹمنٹ، کانٛہہ ادارٕ، کانٛہہ NGO، یا تِم چھِ آسان تَتھ پٮ۪ٹھ کٲم کران، کانٛہہ سِول سوسایٹی وغیرہ۔ بِلکُل۔ اگر یِم مسلہٕ چھِ، یِم مسٲیِل چھِ سانہِ وادی کٔشیٖرِ منٛز، یِمن چھِو تُہۍ زیادٕ پَہمَتھ نوٹِس کران میانہِ کھۄتہٕ۔ چوٗنٛکہِ وۄنۍ چھِ أسۍ ریڈیوَس سۭتۍ وابستہٕ، اَسہِ چھُ پٮ۪وان ہر کُنہِ چیٖزَس پٮ۪ٹھ نظر تھاوٕنۍ، تیٚلہِ ہٮ۪کو أسۍ بوٗلِتھ، ییٚلہِ اَسہِ سارنٕے چیٖزَس پٮ۪ٹھ ہولڈ آسہِ۔ اَتھ پٮ۪ٹھ چھا کانٛہہ ڈِپارٹمنٹ، چوٗنٛکہِ اَسہِ چھُ ییٚتہِ کلچرل آرٹ اکیڈمی وغیرہ، تہٕ چھا اَتھ پٮ۪ٹھ کانٛہہ ؤرٕک آوُٹ گژھان، کٲم چھا گژھان، تہٕ کیٛاہ پَزِ کَرُن اَتھ پٮ۪ٹھ؟ پَزِ پروگرامٕز کَرٕنۍ، لُکَن پَزِ ایویرنیس دِنۍ، کیٛاہ پَزِ اَتھ پٮ۪ٹھ کَرُن؟ یِتھ کٔنۍ تۄہہِ ذِکِر کٔرٕو، ہاں، بِلکُل، یِتھ کٔنۍ کلچرل اکیڈمی چھُ زیادٕ پَہَم کٲشرِس اَدبَس چھُ تِمو ساتہٕ ساتہٕ ماے محبت بوٚرمُت۔ یِتھ کٔنۍ تُہۍ وٕچھان زِ پرٛٮ۪تھ کِتابہٕ چھِ یِوان، کۭژاہ کِتابہٕ آیہِ وٕنیُس تام کٲشِر پٲٹھۍ، تَمہِ پَتہٕ روٗد پَتہٕ لُکھ چھا پَران نہ چھا پَران، پروگرامٕز چھِ گژھان، ساتہٕ ساتہٕ چھِ مُشٲعرٕ گژھان۔ تِمن ہُنٛد مقصد کیٛاہ چھُ آسان؟ تِمن مُشٲعرن ہُنٛد، تِمن پروگرامن ہُنٛد یا ایوارڈ فنکشنز چھِ کرنہٕ یِوان، تِمن ہُنٛد مُدعا مقصدٕے چھُ یی آسان زِ لُکھ گژھن اتھ چیٖزس کُن رٲغِب۔ باقٕے نٔے نٔے نوجوان چھِ، تِم لیکھن، مگر تتھ منٛز تہِ کٔرٕکھ چینجِس وۄنۍ۔ یا آز کل یُس تُہۍ ونان چھِو مُشٲعرٕ، یا یِتھ کٔنۍ تۄہہِ ضِمنن امہِ برونٛہہ 10-15 مِنٹ برونٛہہ وٕنی کتھ کٔرٕو تُہۍ، باقٕے سٲنِس سماجس منٛز چھِ تِم تہِ ادارٕ، ناو ہٮ۪مو نہٕ کینٛہہ، یِم وٕنکیٚس مُشٲعرٕ چھِ کران۔ کیٛاہ تِمن چھا پانس پتہ مُشٲعرٕ، یا سُہ چھا کٲشُر نفر یُس تتہِ آرگنایزر چھُ، یُس سُہ NGO چھُ چلاوان، کیٛاہ سُہ چھا سُہ کٲشُر نفر؟ تٔمِس چھا پتہ کٲشُر ادب کیٛاہ گوٚو، کٲشِر زبان کتھ چھِ أسۍ ونان، کٲشُر شعر کُہنٛد ژارو أسۍ، کٔمِس دِمو أسۍ اتھ سٹیجس پٮ۪ٹھ دعوت؟ اکھ سٹیجس واتان واتان کوٗتاہ کال چھُ، کوٗتاہ وقت چھُ أکِس شٲعرس لگان، سُہ زانہِ سُے لیکھکھ کار، سُہ زانہِ سُے قلم کار۔ تہٕ پتہٕ آز کل یِم وٕنکیٚس یتھ پروگرامز چھِ گژھان۔ أزکِس وقتس منٛز لیکھُن، ییٚلہِ اِنسانَس چیٹِنٛگ کَرٕنۍ مُشکِل چھےٚ گژھان۔ اگر أسۍ کَتھ کَرو، یِتھ کٔنۍ آل اِنڈیا ریڈیو چھُ، یِتھ کٔنۍ وٕنکیٚس أسۍ یَتھ FM 2 منٛز چھِ بِہِتھ، تُہۍ ٲسِو پانہٕ وٕچھان، ییٚتہِ چھِ گژھان آڈِشَنٕز چھِ گژھان، ییَرلی آڈِشَنٕز چھِ گژھان۔ تَمہِ خٲطرٕ چھِ اِنٹروِو باضٲبطہٕ پٲٹھۍ چھان یِوان دِنہٕ، کُس چھُ اَتھ قٲبِل، تٔمِس چھُ پَتہٕ پروگرام میلان۔ تہٕ بہرحال، اگر أسۍ وۄنۍ نیٚبرِم کَتھ کَرو، تَتہِ ییٚمہِ سۭتۍ خۄش گژھِ، پانَے چھُ آرگنایزر بَنان، پانَے چھُ اِوٮ۪نٛٹ نِوان کٔرِتھ۔ اچھا، چوٗنٛکہِ یہِ چھُ اَسہِ، یہِ کَرو أسۍ اَمہِ پَتہٕ اَتھ بارَس منٛز کَتھ، یہِ چھُ اَکھ اَصٕل ٹاپِک یُس أسۍ چھیڑو، مگر ییٚتٮ۪ن چھُس بہٕ وٕنکیٚس زانُن یَژھان، یِم پیرَنٹ وٕنکیٚس سانہِ وادی کٔشیٖرِ منٛز، یِم پنٛنِس بَچَس بَچپَن پٮ۪ٹھَے کَران چھِ، فارِن لینٛگویج، بہٕ وَنہٕ تَتھ فارِن لینٛگویجٕے، چوٗنٛکہِ سٲنۍ زبان یۄس چھِ، سۄ چھِ کٲشِر زبان۔ بِلکُل۔ یِم کوٗشِش چھِ کَران کہِ أمِس ہسا ہیٚچھناوو أسۍ بدل زبان، اِنٛگلِش، اُردو وغیرہ۔ یہِ ہسا گوٚژھ نہٕ کٲشرِس سۭتۍ ٹچ تھاوُن کِہیٖنۍ۔ تِمن خٲطرٕ کیٛاہ تُہُنٛد میسیج؟ تِمن خٲطرٕ وَنو یی، تِم بٔرِن گۄڈٕ پننِس ادبس، پننہِ ماجہِ زٮ۪وِ ماے محبت لول بٔرِن۔ ییٚلہِ تِم اتھ منٛز کامیاب سپدن، ادٕ سپدن تِم بیٚیہِ زبانہِ منٛز کامیاب۔ بیٚیہِ تھٲیزیو تُہۍ یہِ کتھ تہِ یاد، یۄس تِم زبان کران چھِ، اُردو زبان، یا بہٕ ونہٕ نہٕ سارنٕے ہُنٛد کینٛہہ، بہرحال، پرٛٮ۪تھ کانٛہہ چھُنہٕ غلط آسان۔ اگر 100 نفر چھُ، 10 نفر چھِ صحیح آسان، سٲری آسن نہٕ صحیح کینٛہہ یا سٲری آسن نہٕ غلط کینٛہہ، سۄ چھِ غلط سۄ کتھ اگر أسۍ کرو۔ تہٕ مگر یِم یہِ اُردو کران چھِ کٲشُر ادب ترٲوِتھ، تُہۍ وٕچھتو تِم چھا اُردو صحیح پٲٹھۍ کران؟ تَمیُک سُہ گرٛیمَٹِکَل تِم مِسٹیکٕس کۭژاہ چھِ تَتھ منٛز آسان، یا کَتٮ۪تھ کُس لفظ پَزِ اَسہِ یوٗز کَرُن، سُہ تہِ چھُنہٕ کِہیٖنۍ صحیح آسان۔ گۄڈٕ أسۍ پَنٕنۍ کٲشِر زبان ہیٚچھو، پَنٕنۍ کٲشِر زبان پۄختہٕ پٲٹھۍ کَرو، اَدٕ واتو أسۍ اُردوَس پٮ۪ٹھ تہٕ اَدٕ واتو أسۍ انٛگریٖزیَس پٮ۪ٹھ۔ تۄہہِ چھُ باسان یُس اِنٹرنیٹ وٕنکیٚس آو، اَمہِ سۭتۍ ووت سٲنِس کلچرس، سانہِ، خاص کر أسۍ وٕنکیٚس زبانہِ ہٕنٛز کَتھ کران، کانٛہہ دَدار؟ زٕ چیٖز چھِ آسان پرٛٮ۪تھ کانٛہہ چیٖز بننہٕ وِزِ۔ اَکھ چھُ فٲیدٕ آسان، اَکھ چھُ نۄقصان آسان۔ جہازٕ بنیو، جہازٕ سۭتۍ چھِ أسۍ گنٹہٕ وادن، ترٛٮ۪ن ترٛٮ۪ن، ژۄن ژۄن، بِلکُل، کینٛہَن گنٹَن منٛزٕے سفر طے کران۔ تہٕ مگر خۄدا بچٲوِنۍ، ییٚلہِ اَتھ کُنہِ ساتہٕ کانٛہہ دَدارٕ واتان چھُ، تَمہِ ساتہٕ کۭتیٛاہ چھُ یہِ پانَس سۭتۍ نِوان، سُہ چھُ اَسہِ بہرحال زٲنتھٕے۔ یِتھَے کٔنۍ چھُ آسان پرٛٮ۪تھ کُنہِ چیٖزَس نفع تہِ تہٕ نۄقصان تہِ۔ صحیح۔ بِلکُل۔ تہٕ مطلب تُہُنٛد وَنُن چھُ نفع تہِ چھُ تہٕ نۄقصان تہِ۔ نۄقصان تہِ چھُ۔ اِنٹرنیٹ چھُ، اگر أسۍ اَصٕل پٲٹھۍ رٕتۍ پٲٹھۍ اِستعمال کَرو، اَمہِ سۭتۍ آو واریاہ فٲیدٕ تہِ۔ نٔے نٔے ٹیلنٹ چھُو تُہۍ وٕچھان وٕنکیٚس سوشل سایٹَن پٮ۪ٹھ تہٕ مگر یُس نۄقصان، یُس دَدارٕ گوٚو، نۄقصان گوٚو زیادَے پَہمَتھ۔ سُہ گوٚو زیادَے پَہمَتھ۔ AIR Srinagar FM 103.5، تُہنٛدٮ۪ن دِلن ہٕنٛز دُبراے۔ مصدق صٲب، چوٗنٛکہِ وقت چھُنہٕ اِجازت دِوان کینٛہہ، تہٕ ٲخرَس پٮ۪ٹھ یژھٕ بہٕ کینٛہہ کلام تُہٕنٛدِ زبٲنۍ بوزُن، تہٕ بیٚیہِ یژھٕ بہٕ کہِ تُہۍ کیٛاہ چھِو سانٮ۪ن أزکٮ۪ن ینٛگسٹرن پیغام دِوان، تہٕ بیٚیہِ کِتھ پٲٹھۍ ہیٚکہِ گورمٮ۪نٛٹ یا سٲنۍ ایڈمنسٹریشن اَتھ پٮ۪ٹھ ؤرٕک آوُٹ کٔرِتھ، تہٕ کیٛاہ کیٛاہ ریسپانسبلٹی چھےٚ اَسہِ تہٕ سٲنِس سماجَس تہٕ بیٚیہِ سانٮ۪ن بوزَن والٮ۪ن؟ یِتھ کٔنۍ تۄہہِ نوجوانَن ہٕنٛز کَتھ کٔرٕو، یُس یَتھ کُن گژھُن آسہِ یَژھان، پَنٕنۍ ماے محبت یَتھ کُن بَچَس آسہِ، یہِ سُہ بَنُن آسہِ یَژھان، تٔمِس پَزِ سُے چیٖز رَٹُن۔ سۭتۍ سۭتۍ پَزِ کٲشرِ زبانہِ ہُنٛد تہِ خیال تھاوُن، کٲشِر پٲٹھی کٔر کَتھ، تَمہِ پَتہٕ ہیٚچھ پوٗرٕ کٲشِر زبانہِ پَتہٕ اُردو، تَمہِ پَتہٕ انٛگریٖزۍ۔ تہٕ تَتھ سۭتۍ سۭتۍ یِتھ کٔنۍ تُہۍ ووٚنوُ زِ أسۍ کِتھ کٔنۍ ہٮ۪کو اَتھ منٛز کامیاب سَپدِتھ، یہِ کٲشِر زبان پنٛنٮ۪ن مدرسَن منٛز یا کالج لیولہِ پٮ۪ٹھ واتنٲیِتھ۔ تہٕ پرٛایویٹ سکوٗلٕز یِتھ کٔنۍ چھِ تَتہِ، برٛونٛہہ کالہِ آسہِ تۄہہِ بوٗزمُت زِ منٛزٕ گٔیو اَکھ دور شروٗع، ییٚلہِ أسۍ پَرناوان ٲسۍ۔ شاید پَتہٕ اُستاد ٲسۍ نہٕ تَمہِ ساتہٕ کینٛہہ یِم کٲشُر پَرناوہَن لیکھناوان۔ تہٕ بہرحال آز چھِ واریاہ لوٗکھ تِم، آز چھِ ڈاکٹٲرٕس، یِم PhD holders سانہِ یَتھ کٔشیٖرِ منٛز، یِمو کٲشرِس ادبَس منٛز چھُ کوٚرمُت، بسیار کٔہیا چھِ موجوٗد۔ تہٕ پرٛایویٹ سکوٗلَن منٛز اگر أسۍ یہِ کٲشُر ادب بیٚیہِ اَکہِ سَرٕ سبجَکٹ طور پَرناوو، کٲشِر کِتاب پَرناوو، لیکھناوو، ہیٚچھناوو بَچہِ، تَمہِ پَتہٕ ہایر سیکنڈری لیولہِ پٮ۪ٹھ یا تَمہِ پَتہٕ کالج لیولہِ پٮ۪ٹھٕ، اَسہِ نِش روزِ، أسۍ ہٮ۪کو یِم پرٛانہِ کِتابہٕ یَتھ کٔشیٖرِ منٛز اَسہِ موجوٗد چھِ پرٛانٮ۪ن صوٗفی سنتَن ہٕنٛز، تِم ہٮ۪کو أسۍ پٔرِتھ، تِم ہٮ۪کو أسۍ لیکھِتھ، تہٕ باقیَن تام تہِ ہٮ۪کناوو أسۍ پَتہٕ یہِ ادب برٛونٛہہ کُن واتنٲیِتھ، یِم سٲنۍ یِنہٕ وٲلۍ نسل چھِ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ کوٚروٕ پَنُن قۭمتی وقت، تُہۍ آیہِ سٲنِس سٹوڈیوَس منٛز آز۔ تہٕ اُمید چھِ کران کہِ سانٮ۪ن بوزَن والٮ۪ن آسہِ تُہُنٛد یہِ خوٗبصوٗرت أزیُک بول چال پَسنٛد آمُت۔ تہٕ کہِ ناظریٖن، اکثر چھِ أسۍ سٲنِس شووَس منٛز گیسٹ اَنان، یِم زیادٕ اِنٛگلِش یا اُردو پٲٹھۍ چھِ کَتھ کَران۔ تہٕ مگر آز ٲس اَسہِ کوٗشِش کٔرمٕژ کہِ أسۍ دِمو تِتھِس شخصَس دعوت، یِم کٲشِر پٲٹھۍ کَتھ کَرَن، بیٚیہِ کٔشیٖرِ مُتعلِق کَتھ کَرَن، سانہِ زبانہِ مُتعلِق کَتھ کَرَن۔ تہٕ مُصدق صٲب، تُہُنٛد شُکریہ، اِنشاء اللہ زِندگٲنی ٲس تہٕ تۄہہِ اَنو بیٚیہِ کُنہِ دۄہ، دِمو موقعہٕ تۄہہِ یَتھ پروگرامَس منٛز یِنٕچ۔ تہٕ کوٗشِش کَرو کہِ سانہِ یَتھ وادی کشمیٖر یۄس جنت بے نظیٖر یَتھ وَنان چھِ، اَتھ پٮ۪ٹھ کَرو زیادٕ سے زیادٕ کَتھ، کیٛازِ سانہِ زبانہِ پٮ۪ٹھ چھِ اَسہِ واریاہ زیادٕ کَتھ کَرنٕچ ضروٗرت، واریاہ زیادٕ پروگرام کَرنٕچ ضروٗرت، واریاہ زیادٕ ایویر کَرنٕچ ضروٗرت۔ تُہۍ چھِو بوزان FM 103.5، بوزان روٗزِو۔